وین گژھو تۄہہِ گرٕ ناراض گژھو نہٕ بہٕ چھُس تُہُنٛد بوے کٔرِوا قبوٗل لٹے ووٚنوٕ سٲری گژھو گرٕ بخشش شیٖرِتھ پوٚز ؤنزیو کتھ چھا پِتر سٕنٛز آسان کتھ چھا ہمساے سٕنٛز آسان بیٖٹھ دُکانس پٮ۪ٹھ زٕ نفر کتھ کٔمۍ سٕنٛز ترٛیمہِ سٕنٛز بیٖٹھ تہجد چھِ مسجدِس منٛز کتھ کٔمۍ سٕنٛز بیٖٹھ مسجِد حمامس منٛز کتھ کٔمۍ سٕنٛز وارٕ بوٗزیو وارٕ بوٗزیو ہر بار چھُ علاما ونان غیبت کیاہ گوٚو غیبت کیاہ گوٚو غیبت کیاہ گوٚو تیٚلہِ تہِ چھِ أسۍ ونان ہے غیبت کٔرِتھ یہِ چھنہٕ غیبتٕے اکھ گوٚو دود آسُن پتہٕ بیمارس پتہ لگُن مےٚ چھُ دود یہِ چھُ سہل کیازِ اتھ گژھِ اکہِ دوا پھلہِ سۭتۍ فرق أمِس چھِ پتہ مےٚ چھُ دود کیاہ دود چھُ بیاکھ گوٚو لۄکُٹ دود ٲسِن مگر بیمارس چھنہٕ خبر یہِ بیمار ییٚلہِ اچانک چھُ بیمار گژھان کِڈنی چھِ آسان فیل گٔمٕژ ہاٹ چھُ آسان ختم گوٚمُت یا لِور چھُ آسان ڈیمیج گوٚمُت تُہۍ چھُوا ییٚتہِ کِنہٕ نہ یہِ چھُنہٕ پتہٕ بچان گوٚو اکھ گوٚو سُہ گۄناہ یُس گۄناہ گارس پتہ چھِ یہِ چھُ گۄناہ توتہِ ما گژھیٚس ندامت مےٚ کوٚر گۄناہ بیٚیہِ گوٚو گۄناہ کٔرِتھ یہِ سمجُن یہِ چھُنہٕ گۄنہٕے یہِ چھُ خطرناک دود غیبتس مُتعلِق چھُ اکثر عوام لا علم غیبتس مُتعلِق کہِ یہِ یتھ چھِ غیبت ونان بوٗزِتھ غیبت گوٚو میٲنۍ کانٛہہ تہِ کتھ ؤنِو کرِ کانٛہہ مےٚ پٔتھۍ کِنۍ سۄ کتھ ییٚلہِ بہٕ بوزٕ مےٚ گژھِ دِل تنٛگ مےٚ یی نہٕ پسنٛد اتھ کیاہ چھِ ونان تۄہہِ چھا توجوٗ بیاکھ گوٚو مےٚ منٛز چھیی نہٕ سۄ کتھ بیاکھ وۄنۍ پٔتھۍ کِنۍ تتھ چھِ ونان بہتان بہتان کیاہ چھِ ونان بہتان تُہۍ چھُوا ییٚتہِ گوٚو غیبت وٕچھو کوتاہ معموٗلی گۄناہ چھُ باسان نعوذ باللہ سانٮ۪ن جوانن سانٮ۪ن باین سانٮ۪ن بُزرگن خاص کر چھِ اتھ منٛز ماجہِ بیٚنہِ کورِ مُبتلا زیادٕ اَسہِ کوٚر بدکٲری ہُنٛد گۄناہ تۄہہِ عرض أمِس کیاہ چھِ نیران ایٖمان یِوان نٮ۪بر کڑنہٕ کِتھ پٲٹھۍ تۄہہِ کھٔژوٕ نِندٕر ہے وٕنہِ حظ چھُنہٕ کَتھٕے وٕنہِ چھُ مےٚ شروٗع کرنے تۄہہِ کھٔژوٕ نِندٕر ایٖمان یِوان نٮ۪بر کرنہٕ کِنہٕ نہ حدیٖث بوٗزنا غیبتس مُتعلِق چھُ الغیبت اشد من الزنا غیبت چھُ بدکٲری کھۄتہٕ بدتر گۄناہ تۄہہِ کھٔژوٕ نِندٕر تنٛگ گٔے وَتیٚن توجوٗ یُس ییٚتٮ۪ن دارٮ۪ن نِش چھُنہ تشریٖف تھٲیِتھ میون بوے یا میون بُزرٕگ أتھی ترٛٲیِو دٲر یَلہٕ أتھی ترٛٲیِو دٲر یَلہٕ بَس تھٲیِو تُہۍ توجوٗ وۄنۍ مہربٲنی کٔرِتھ تھٲیِو توجوٗ مہربٲنی کٔرِتھ مہربٲنی مےٚ چھُنہٕ تُہُنٛد کِہیٖنۍ ضروٗرت کِہیٖنۍ نہٕ بَس توجوٗ بَس توجوٗ گوٚو غیبت چھُ بدکٲری کھۄتہٕ سخت گۄناہ توجوٗ سان امام غزالی علیہ رحمہ لیکھن تُہۍ چھُو بارہ وٕچھان بہٕ چھُس امام غزالی علیہ رحمن ہِنٛز ریفرنسٕز دِوان زیادٕ تۄہہِ چھُس عرض کران امام غزالی علیہ رحمہ ٲسۍ وَن پَران امام غزالی لیکھن موسیٰ علیہ السلامس فرمو پروردگارن اے موسیٰ علیہ السلام یُس غیبت کٔرِتھ توبہٕ کرِ پتہٕ مرِ عمران پُلیٖز توجوٗ غیبت کٔرِتھ توبہٕ کرِ پتہٕ مرِ غیبتس کیاہ چھُ توبہٕ تتھ چھُ احکام تُہۍ چھُوا ییٚتہِ احکام چھُنہ یُس غیبت کرِ پتہٕ کرِ توبہٕ پتہٕ مرِ اے موسیٰ علیہ السلام ساروٕے کھۄتہٕ ٲخرس ترٛاوان جنتس
غیبت کرن پتہ کیا کرن توب کرت مغفرت کرت ترایا سوخر جندس کیا غیبت سچ بے سن دل تنگ گسن غیبت سچ بے سن اوب پھولن سارنی پتہ لگن بے سن عزت مجرو گسن کیا ولقد کرمنا بنی آدم اردان ساسن عالمن مز بنون انسان اشرف ال سچ بیاخ کت انسان رو رو پنن مقام پانے کیا جی عاشقن ونیو دپیون روش کر پننیس عظمت وات پننیس مقام دوس یدوئی حاتم تی آشی یتن حلم دار حس دشمن یدوئی رستم تی آشی یتن بزدلی حوغا رستم گو شیطان ایشو صوفی کلام امیس کیا ظاہر اسید ایشو دبال انسانا پن مقام پرزلاو چچی جنگ کرن شیطان اسید پن عظمت بچان پن مقام بچان یہ دنیاوی مادان شین ایسی عشرت مادان کے یہ شین مستیحن مادان کے یہ شین ایگزیمنیشن حال اس لیے امیس مکھوز تو ایک حسن اندر ناس بیدار روزو مہربانی کرت بیدار روزو مہربانی کرت اے موسیٰ علیہ السلام یز غیبت کرت توب کری پت ماری ستاون با اے موسیٰ علیہ السلام یز غیبت کری پت کرن توبی پت ماری ستاون با ساروی خود گوڑ جہنمس دو مولوی بھی جب بیٹھتے ہیں نا تیسرے مولوی کی بات ہوتی ہے خبر غلط مشوانا رہ گئی رسم آزاں روحی بلالی نہ رہی فلسفہ رہ گیا تلقین غزالی نہ رہی بد کری گو اگونا تات بوزو ایمان شنیرن نبر غیبت گئی بیا گونا یم کس گونا گئی یل یم زو گونا مقابل اسمنز کھڑا کروک اشاو سمجھ یت چھو بوڑ گونا یت چھو بوڑ گونا مگر یوت غیبت چھو بوڑ گونا تیوت چھن بد کری تنک مطلب گو اسونو بد کری شلا کڑ گونا دپیو گناہ ہے کہ گناہ اس مقابل لکوٹ اشت مگر باقی ہے کہ نو گناہ لکوٹ اشت آیا کت سمجھ تلا کت کریو اس لئے یم ونیو ہو گو لکوٹ گناہ ایسا مت کہو گناہ گناہ ہے گناہ گناہ ہے گناہ گناہ ہے گناہ گناہ ہے گناہ چھو گناہ یہ چھو زہر زہر چھو زہر چھو زہر آکھ چھٹکی بار اشن یا آکھ کلو اشن کس وانی حسن زہر تلا کات کریو نا جواب دیو کین دیو تونی اس پڑھ بھئی اصلا چھو جواب دیو پڑھ دیو جواب کیا مانو زہر چھو کس دانا وانی حسن زہر سوچو کامی اس لئے گناہ چھو سو لکوٹ اشن یا گناہ چھو گناہ تو میں کرے اوتر عرض یم گناہ چھے بکر یمن پر مفصل بیان یہ شنو رہتے چھ دون رہتن وری چھ کام کام مبلک چھ بیان کرن بھد کری پیٹ اکیس گھنٹس دون گھنٹن بیان کرن مفصل تو دے ملٹ چھو سو تک موضوع پر بیان کرن لیکن میں سوچ میں تو پوچھتا ہے بد کری پیٹھیل میں پور یہ سمندر یہ سمندر یہ سمندر کہ جی یس میری راش شادی شدہ سکر بد کری تب سالن سزا
اوج اوسس بپران کر ذہن اس مزاؤں چونکہ مشن وکس یہ موضوع شادی شدہ کے میں پیو یاد وکس مقرارز یس میریڈ شادی شدہ گناہ کری یعنی بدکاری کری اللہ اکبر اللہ اکبر اللہ اکبر کتبن اندر شدرج روایات شگوا بزرگو توجہ فرمامن آسمان کن ستن آسمان نین پیرشت جنت اکت جہنم اک پیرشت بی روی زمین اچ مخلوق شمیس لانت کرن استغفراللہ لانت لانت مطلب کیا گو ہر خیر سے دور مانا تھا یہ لانے تو یاد ہر خیر سے دور اونچی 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 ہر خیر سے دور میں بزرگا میں خبر پوچھ کی نماز لب سید کان تشریف تیت یہ مز دلس لگ گرائی تو سکر آمین تو دعا گس قبول اس میں روز جو سری بیدار آج سو جموک شاب تب اس پروردگار آج دے میں گونا نش نجات یہ ساری جماعت بچاؤں نے گونا نش تمام مسلمان بچاؤں نندر ما کھت توجہ توجہ تنگ ما گئی ہو ات من اخ بیان یت شادی شدہ اس کیا چھ سزا بیاگ بیان چھ غیر شادی شدہ اس کیا چھ سزا ایتے پٹ کا کری اجنبی حسد علی اعظم باللہ بد کری تمس کیا چھ سزا کا کرے ہمسائی غیر محرم اسد علی اعظم باللہ بد کری تس کیا چھ سزا تو شو ایت کنا اسباب کیا چھ اقدام کیا چھ یہ رکاون خاطر ات بد کری تن کم اسباب چھ واتناون دنیاوی کم نقصانات اخروی کم نقصانات تو دوستو میں سوچ میں دپ اس کرو ات پٹ دون چون مجلس مز بیان کیا دون چون مجلس بیان دون چون مجلس مز تو یہ دویم کچم دویم اوتر کریو میں چیر پوری بیان بد کری متعلق کیا چھ آخرتس من سزا منو بد کری متعلق کیا چھ آخرتس من سزا آج کرو اس بیان دنیا سمز کیا چھ سزا ٹھٹھی مختصرن ساری سزا یم بیان کرن مختصرن ات بد کری کرنس کیا چھ دنیا سمز بے کرو اس بیان امہ بد کری نش رکن خاطر کم اقدامات تلنگ تمن ان تمام اقدامات آز وضاحت کرن مگر اکس قدمس وضاحت اے نندرا کھچو آز گش یتھے بیان بیہ گش ات درمیانس مز چونکہ مے چھ موضوع تھون بنوت حض درمیانس مز گش اکس حدیث پاکس پٹھ کلام تتن گش حیات النبی اس پٹھ بیان کیاز گش تی تو تمی سات تمی حدیث پاک سے سمجھ تو چھو یہ وین دبیو تے چے دبو تو وین بس اختلاف بیان کرنی امی غلط فہمی مز سو بیا سان تو نبر کرنی دیوبند بھی حیات مانتا ہے بریلوی بھی حیات مانتے ہیں جھگڑا اگر ہے تو چندے کا پیسے کا شہرت کا یہ بتانا چاہتا ہوں کیا میں لال سو بند اخشس حکمت بے ملگی زبان بر کھل کی دل ہسدی لال صوبی آر گمس کیا چھ تقسیر ملو کور واران ملک کشمیر پریت کا سو ممبرس کھتن وال چھ مل
ییٚمِس ظٲہِرَس منٛز آسہِ دیٖنُک لِباس أنٛدرٕ آسٮ۪س دُنیا. توجہ زوٗپَن ووٚنمو تُہنٛزٕ جوٲنی کۭژاہ چھِ قۭمتی، یِمن چھُنہٕ قۭمتی. بوٗزِو وۄنۍ، اللہ اکبر، گۄڈنیُک سزا بدکارس یتھ دُنیاہس منٛز گوٚو دوستو بدکٲری چھُ سُہ گۄناہ، یہِ چھُ سُہ خبیٖث پھیل، یہِ چھُ سُہ ناپاک پھیل، یہِ چھُ سُہ گندٕ پھیل. ییٚمیُک سزا ٲخرت سٕے یوت منٛز میلیس نہٕ کینٛہہ بٔلکہِ بیٚیہِ تہِ کتہِ میلیس. پَنُن پان بچاوو أسۍ. ٹوٗپۍ تُلہٕ بہٕ پانٛژن دہن مِنٹن تھوٚد، مےٚ چھُ گرم گوٚو واریاہ زیادٕ.